السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، تُہۍ چھِو وٕچھان آفتاب پِکل تہٕ آز چھُ اَسہِ کشمیٖری آنچار، یُس کشمیٖری آنچار چھُ رہن ٹورٮ۪ن ہُنٛد مشہوٗر، سُے چھِ أسۍ چھَلان۔ اِنشاء اللہ جلدی جلدی گژھِ، اِنشاء اللہ رحمان بناوو سُے آفتاب پِکل۔ تہٕ اِنشاء اللہ رحمان، تہٕ یِم تہِ ویٖڈیوز وٕچھن، تِم کَرن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اِنشاء اللہ رحمان، یہِ چھُ بہتریٖن فیمَس آنچار، کشمیٖرُک آنچار آسان، بہتریٖن، بہتریٖن، بہتریٖن آنچار چھُ یہِ آسان۔ تہٕ مےٚ دوٚپ پنٛنٮ۪ن ناظریٖنَن سۭتۍ کَرو شِیر۔ دوستو، وۄنۍ ترٛوو تاپَس، چھَلنہٕ بعد ترٛوو تاپَس، وٕچھِو کَمہِ پاکہٕ تہٕ ساکہٕ آیہِ، اِنشاء اللہ رحمان۔ اِنشاء اللہ یِتھ کٔنۍ أسۍ مِکِسچَر چھِ پیور بَناوان، یِتھَے کٔنۍ بَناوو یہِ تہِ پیور، اِنشاء اللہ رحمان۔ تہٕ بہٕ چھُس پنٛنٮ۪ن وٕچھَن والٮ۪ن گُزٲرِش کَران، سارنٕے ناظریٖنَن، یہِ پیج کٔرِو برونٛٹھ کُن فالو، تاکہِ ییٚمہِ بِزنِسُک پَکہِ برونٛٹھ کُن، پرچاو روزِ تہٕ پنٛنٮ۪ن ناظریٖنَن وٕچھَن والٮ۪ن سان، اِنشاء اللہ رحمان۔ دُعا کٔرِو، تُہٕنٛدیو دُعاہو سۭتی پَکو برونٛٹھ کُن، اِنشاء اللہ رحمان۔ تہٕ تۄہہِ ہاوو پرٛٮ۪کٹِکَلَس منٛز رۄہنہٕ ٹوٗر یَتھ وَنان چھِ، یا رۄہنہٕ جوڑ یَتھ وَنان چھِ، تہٕ تَمیُک آنچار، اِنشاء اللہ رحمان، کِتھ کٔنۍ چھُ بَنان۔